السلام علیکم۔ ٹاٹھیو بچو، آز چھُ سانہِ سبقُک موضوع سہ حرفی جوڑ۔ اَسہِ پوٚر راتھ تہِ یہِ، آز کرو أسۍ بیٚیہِ اَتھ پرٛیکٹِس۔ تُہۍ کٔڑِو کاپی تہٕ لیکھِو یہِ۔ بے سیٖن رے۔ بے سیٖن رے گوٚو بصر۔ یہِ چھُ اَسہِ یِتھ پٲٹھۍ لیکھُن۔ بے سیٖن رے، بصر۔ صاف، صاد الف صا، فے صاف۔ صاد الف صا، فے صاف۔ نوٗن کاف شیٖن ہے شا گوٚو نقشہ۔ لیکھو أسۍ یِتھ پٲٹھۍ رلٲوِتھ۔ نوٗن کاف شیٖن ہے شا، نقشہ۔ ڈال سیٖن ٹے ٹر گوٚو ڈسٹر۔ لیکھو أسۍ یِتھ پٲٹھۍ۔ ڈال سیٖن ٹے ٹر، ڈسٹر۔ بیٛاکھ چھُ وطن، واو طوے نوٗن۔ واو طوے نوٗن گوٚو وطن۔ گاف الف گا، میٖم گام۔ گاف الف گا، میٖم گام۔ نوٗن الف نا، میٖم نام۔ نوٗن الف نا، میٖم نام۔ غین لام طوے گوٚو غلط۔ چھِ یِتھ پٲٹھۍ لیکھُن۔ غین لام، پتہٕ بناووس طوے، گوٚو غلط۔ رے یے لام گوٚو ریل۔ لیکھو أسۍ یِتھ پٲٹھۍ۔ رے یے تہٕ لام۔ ییَس ترٛاوو پھیٖرۍ زٕ، گوٚو ریل۔ الف بے الف با گوٚو عبا۔ الف بے الف با، عبا۔ سے میٖم رے، ثمر۔ سے میٖم رے، ثمر۔ یہِ لیکھزیو صاف صاف کاپی پٮ۪ٹھ، پتہٕ کٔرۍزیوس پرٛیکٹِس۔ خدا حافظ۔